أستعيذ بالله السميع العليم من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، امید ہے کہ آپ سب لوگ بخیر و عافیت سے ہوں گے۔ ویڈیو بناونُک مقصد چھُ اَکُے کہِ سوال اکھ اوس کہِ یِمو اوس ووٚنمُت کہِ اطاعت اور اتباع میں کیا فرق ہے، یعنی اطاعتس تہٕ یُس اطاعت چھِ اور اَمہِ پتہٕ چھِ یِوان اتباع، یِمن منٛز ؤنِو سا اَسہِ فرق کیٛاہ چھِ؟ یہِ اوس أکۍ دوستن سوال اکھ کوٚرمُت۔ انشاءاللہ المستعان، آز دیُت مےٚ وۄنۍ جواب اتھ کہِ اطاعت اور اتباع میں کیا فرق ہے۔ گۄڈٕنِچ کتھ چھِ، اطاعت فکری ہم آہنگی کو کہتے ہیں، یعنی فکری طور پر کسی کی بات سے اتفاق کرنا اور اسے تسلیم کرنا اطاعت ہے۔ یعنی اطاعت مٲنِو تُہۍ کٲشِر پٲٹھۍ، اطاعت گٔے حُکم مانُن، یعنی حکم ماننا۔ جبکہ اتباع پیچھے پیچھے چلنے، یعنی عملی یا قدم اٹھانے کو کہتے ہیں۔ تُہۍ مٲنِو کٲشِر پٲٹھۍ کہِ اطاعت، اَمیُک معنی گوٚو کہِ حُکم مانُن، اور یُس پتہٕ اَمہِ پتہٕ اتباع چھُ یِوان، اَمیُک معنی گوٚو پیروی کرنا، یعنی کہ پیچھے پیچھے چلنا۔ وۄنۍ چھِ اتھ منٛز اکھ مثال اکھ، بہٕ تارو تۄہہِ یہِ کتھ فکرِ کہِ أسۍ ییٚلہِ کانٛہہ نصیحت بوزان چھِ، سپوز اسہِ ؤنۍ کٲنٛسہِ کانٛہہ نصیحت اور ہم نے وہ نصیحت سن لی، اور یۄس یہِ نصیحت چھِ، اگر یہِ اسہِ خۄش لٔج، گوٚو یۄس یہِ نصیحت چھِ، یہِ لٔج اسہِ خۄش، یہِ مون اسہِ، اور یُس یہِ مون اسہِ، أتھۍ ماننس چھِ ونان اطاعت۔ اور یُس وۄنۍ اتباع چھُ، یۄس اسہِ وۄنۍ یہِ نصیحت مٲنۍ، یۄس وۄنۍ اسہِ نصیحت مٲنۍ، اتھ چھِ ونان اطاعت۔ اور یہِ نصیحت پانس منٛز اپناوٕنۍ، اتھ چھِ ونان اتباع۔ گوٚو، ظٲہِر گوٚو کہِ اطاعت اور اتباعس منٛز کیٛاہ فرق۔